ٹینشن بلاے أمِس أمِس رِضوان صٲبَس اوس سکوٗل پٮ۪ٹھٕے فیٖس بَرُن أمۍ سٕنٛدۍ ماسٹَرَس کالہٕ پَگاہ سکوٗل فون کٔرِتھ وۄنۍ کیٛاہ کَرو آز چھِنہٕ پونٛسہٕ تہِ گۄڈٕ چھِ یِم ماسٹَر تہِ یِم چھا کَم فیٖس ہٮ۪وان وَلہٕ وۄنۍ پَرناوان چھِنہٕ یِم کِہیٖنۍ مگر فیٖسہٕ ترٛٹھ چھِ ہٮ۪وان وۄنۍ کَرو کیٛاہ خبر یہِ کوٚت گوٚو یہِ رِضوان صٲب أمِس اَسہِ سکوٗل اوس گژھُن گۄڈٕ أمِس بِچارَس تہِ آسہِ گٔمٕژ تسلیا وۄنۍ أمِس چھِ دۄہَے دۄہَے تَتہِ کٔڑِتھ ژھٕنان أمِس تہِ آسہِ وۄنۍ تسلیا گٔمٕژ وَلہٕ وٕچھو وۄنۍ کوٚت گوٚو ژٕ کِتھ پریشان خٲرٕے چھُ کِہیٖنۍ نہ گوٚبرا یِہوے اوسُس سونٛچان زِ ژےٚ چھی نہ یہِ فیٖس بَرُن سکوٗل پٮ۪ٹھ تَوَے مےٚ دوٚپ ییٚتہِ چھِنہٕ پونٛسَے نہ تَوَے اوسُس یی سونٛچان بیٚیہِ ہا اوس یہِ یَپٲرۍ صُبحٲے دُکاندار آمُت نہ أمۍ دوٚپ دوٚپُن مےٚ دِیو پونٛسہٕ أمِس تہِ دار آے تِم بِچٲرِس تِم رۄپیَس 2-3 ساس نہ أمِس بِچٲرِس تہِ کُس خطا چھُ 2-3 ؤری گٔیَس یور تِم پونٛسہٕ ہا لَجایہِ ہُمِس چانہِ ماجہِ جنت گارنہِ لَجایہِ تِم پونٛسہٕ لاسٹہٕ کٮ۪ن لَمحاتَن لٔگِس دَوہَس مگر خۄدا صٲبَس آو نہٕ خۄش تھوُن وۄنۍ کَرو کیٛاہ وَلہٕ وۄنۍ گوٚبُر کیٚنٛہہ چھُنہٕ پَرواے خۄدا کَرِ سہلٕے ژٕ وَن تَم یہِ گوٚبرا یہِ دۄد أنیتھ ہا ژےٚ نہ مولا تٔمۍ نہ دِتُے تٔمۍ دوٚپ دوٚپُن تۄہہِ چھُو پونٛسہٕ بَکایت 8 ؤرۍ ہٕنٛدۍ تُہۍ أنِو گۄڈٕ پونٛسہٕ تَتھ دِمو بہٕ دۄد دَپ تٔمۍ تہِ کوٚر آز جوابٕے نہ وَلہٕ وۄنۍ کیٚنٛہہ چھُنہٕ پَرواے گوٚبُر وۄنۍ کَر کٲم وۄنۍ چَمو أسۍ یِہوے وۄنۍ چَمو أسۍ قہوَے مےٚ باسان مطلب بیٚیہِ آسہٕ مےٚ کِتاب اَننہِ کِتاب کیٚنٛہہ چھُنہٕ پَرواے کۭتِس اِنے ژےٚ کِتاب 3 ساسَن تام اِن کِتاب 3 ساسَن خۄدایا رحم تِم کیٛاہ کِتاب کیٛاہ چھَکھ آسان وَرَق 4 تِم چھا یِوان 3 ساسَن تِمے بِزنِس چھِ وۄنۍ کَران وۄنۍ کیٛاہ کَرو تیٚلہِ مےٚ باسان ژٕ کَر کٲم نہ ژٕ اَن وۄنۍ پرٛانے وانے کٲنٛسہِ نِش نہ رۄپیَن 2-3 ہَتَن اگر پَتھ ہے پَتہٕ وٕچھِ بہٕ تِم رۄپیَس 2-3 ساس کُنہِ جایہِ نہ بہٕ تِم رۄپیَس 2-3 ہَتھ کُنہِ جایہِ وۄنۍ ہٮ۪مہٕ بہٕ کٲنٛسہِ نہ پَتہٕ دِمَے ژےٚ بہٕ ژٕ اَن پرٛانے وۄنۍ نَیَن سُمب چھی نہٕ مےٚ طاقت کیٚنٛہہ وۄنۍ اَن ژٕ پرٛانے مےٚ باسان وَتھ تیٚلہِ گژھ سکوٗل نہ مےٚ باسان ژیر تہِ گوٚوُے دَپ ژےٚ تہِ گٔیے آز تسلیا نہ وَلہٕ وۄنۍ کیٚنٛہہ چھُنہٕ پَرواے نیر گژھ ژٕ کیٚنٛہہ پھیرن یہِ وٕچھ مےٚ چھا پانَس لٲگِتھ مےٚ چونٕے لٲگِتھ مےٚ گٔے پَرسہٕ پٮ۪ٹھ مےٚ دِژ دِلِتھ ٹیب مےٚ سکوٗل پٮ۪ٹھ منٛدچھان نہ مےٚ گٔے یَتھ 8 ؤری گٔے مےٚ یَتھ 8 ؤری بیٚیہِ کَڑس خۄداے سٕنٛدۍ مدتہٕ سۭتۍ کَڑس بیٚیہِ زٕ ؤری مےٚ چھِ یہِ ژھُنمُت مےٚ سکوٗل پٮ۪ٹھ گانٛدٕ گژھان وَلہٕ اَتھ دِمے بہٕ شامَس ٹیب کیٚنٛہہ چھُنہٕ گوٚبُر پَرواے نیر گژھ ژٕ سکوٗل نیر واے خۄدایا ٹٮ۪نشَن بَلاے اوس یَپٲرۍ چھُ مےٚ نیٚچوٗ وَنان دَپان چھُم مےٚ تہِ کِتاب ہُپٲرۍ چھِ اَن دَپان مےٚ تہِ پھیرُن اَپٲرۍ چھِ یہِ دۄدٕ وول کَرو کیٛاہ ٹٮ۪نشَن بَلاے ؤژھ واے اوترٕ مۄے خانٛدارٮ۪ن سُہ چھا پریشٲنی تہِ چھِ وۄنۍ کیٛاہ کَرو واے میٛانہِ خۄدایا کَتھ بَنٲوٕتھ ژےٚ یہِ غریٖبی أمۍ نِش آسہِ ہٮ۪تھ نہٕ اَسہِ غریٖبٕے بَنٲومٕتۍ اَسہِ غریٖبَن چھِ آسان ہمیشہ دَکہٕ تہٕ دُعا یہِ اَخبار پَران پَتہٕ گۄڈٕ دِمو یَتھ حِسابَس نظرا غریٖبو کوٗتاہ چھُ مےٚ نِش نِمُت یَتھ ؤریَس منٛز گُلزار گوٗر 30 ساس رۄپیہِ محمد پول 7 ساس رمضان گوٗر 30 ساس مےٚ چھُ باسان أمِس پیٚیہِ تَتھ زٔمیٖنَس ٹاس دِنُے أمِس چھُ زٔمیٖن مَرلہٕ اَکھ سُہ کَرو پَنٕنی ناو بیٚیہِ دِمو رۄپیَس 1-2 ساس وۄنۍ کَرو أمِس جاے کَرٕ مگر جاے چھِ أمِس پرٛٲنۍ تَتھ کیٛاہ کَرو أمِس جاے تَتھ ژھٕنو ترٛکھ 7 أمِس راتَس تٲریٖف تھوٚمُت خبر أمۍ کٔژ أنۍ پونٛسہٕ گۄڈٕ چھِ یِم خۄدایَن بَنٲومٕتۍ یِم غریٖب بٔلۍ اَتھ پٮ۪ٹھ چھِنہٕ بوج بَنٲومٕتۍ اَسہِ أمیٖرَن پٮ۪ٹھ چھِ اَکہِ دۄہ تھاوان ٹایم پَتہٕ چھِنہٕ پونٛسَے اَنان وقتَس پٮ۪ٹھ واپَس اورٕ وۄنۍ کیاہ کَرو بَشا او بَشا لال صٲب آوُس حظ پَگاہ جلدی پَہَن اَسلام علیکُم لال صٲب وعلیکُم السلام ژٕ کیاہ یوٗت ٹایم دِوان ژٕ چھُس نہ اکھ رٮ۪تھ بوزان چھُکھ نہ لال صٲب بہٕ حظ اوسُس کِچَن صاف کَران یِہوے ہمیشہ کِچَن کِچَن چھُکھ صاف کَران ییٚتہِ چیٚک اَپ اگر وۄتھو چیٚک اَپ کَڑکھ پَنٕنۍ لال صٲب صُبحٕکۍ لَواس چھِ تِمنٕے سۭتۍ دِمو حظ کَتھ یہِ بیٚہوٕ کَلام ٲسۍ مےٚ تہِ کَران صُبحٕکۍ لَواس مےٚ ییٚتہِ کیٛاہ لَواس مےٚ پونٛسہٕ ژوٹَن ہُتہِ مگر أنۍ زِ نِثارَس نِش بوٗزتھا اہن حظ آ بہٕ آسَن نِثار صٲبَس نِش تِمن نوکرَس دوٚپمُت زیادٕ زَبان یَلہٕ وٕنۍ چھِ 4-5 کِلوٗ أنۍ زِ حِسابَس اوسُس نظر دِوان یِمو غریٖبو چھِ أسۍ کَم تنٛگ گٔمٕتۍ مےٚ اوس اَنان بوٗٹھ بوٗٹھ اوس تیٚلہِ راتھٕے لَگہِ اکھ کَنے سُہ کَتھ تَتھ کیاہ کوٚرُتھ سُہ لاگُن گرِ کیٚنٛہہ نہ پَرواے أسۍ اَنان کٔرِتھ اَلبتہ یہِ وَن تہٕ مےٚ بوٗٹھ کٔرۍ سی ژےٚ 1-2 ساس سی چلو کیٚنٛہہ چھُنہٕ پَرواے بٔٹوٗ کَتہِ چھُ مےٚ
بیٚیہِ مہ یہِ جِگرا کُنہِ خٲطرٕ ضوٚرتھ بیٚیہِ چھِ مےٚ گژھُن یِمن دوستن سۭتۍ پارٹی منٛز پارٹی چھِ گژھان کیٚنٛہہ چھُنہٕ پرواے کیٚنٛہہ چھُنہٕ پرواے کیٚنٛہہ ژٕ فون کھیٚن ژٕ فون بہٕ گُزارو تۄہہِ لَچھ لَگَن یہِ 4,000 رۄپیہِ یِمن أنۍ زِ لَگَس ییٖژاہ اَنو اَسہِ یہِ کیٚنٛہہ چھُنہٕ پرواے اکھ سیکنڈ اکھ سیکنڈ آز چھِ حالات تھوڑا خراب یِم زَن گٔے پونٛسہٕ خرٕچ پَتہٕ کٔمِس چھِ ژٕ وَتہِ پٮ۪ٹھ زَن کَرکھا ہیٚور کُن یہِ گوٚو میون اے ٹی ایم کارڈ یہِ نہِ سۭتۍ کیٚنٛہہ چھُنہٕ پرواے رَٹھ لَگَس اے ٹی ایم کارڈ چھُ پھسیومُت یَتھ منٛز رَٹھ لَگَس گوٚو اے ٹی ایم کارڈ نیر لَگَس وٕچھ نا خۄدایَس نیر لَگَس بہٕ لَگہٕ نیر لَگَس خبر یِم بَسن تہِ أنِو چاے واے کیٚنٛہہ أمۍ کٔرۍ زِ یوٗت ژیر آز لازو کیٛاہ حظ آزو دُکان پٮ۪ٹھ پھیٖر مےٚ حظ أنِو گژھان رَنٛدَس نِش کُلچہِ کُلچہِ أنِو مگر یوٗت ٹایم کیٛازِ لوٚگُے ژےٚ اَتہِ نہ حظ آسہٕ وٲری یہِ بَلال صٲب کیٛاہ سا میون نَفر پیارو تیٚلہِ وارِ اہن حظ ژےٚ ووٚن تٔمِس لال صٲب چھُ وَنان ژوٚٹَن لال صٲب مےٚ نہ حظ پَیی بیٚیِس ٹایمَس ییٖژاہ حظ گژھٕ بہٕ حظ وَنَس تُہُنٛد ناو ژٕ حظ وَن تٔمِس لال صٲبَن وونُے ژوٚٹ دِنۍ سُہ آسہِ ساروی گۄڈٕ ترٛاوُن وٲرۍ بہٕ کیٛاہ حظ چھِ لال صٲب آ یِن بیٚیہِ دُبارٕ یِژھ غلطی کَرٮ۪کھ کیٚنٛہہ نہ حظ وۄستہٕ یَپٲرۍ چیک اَپَن ممتا اہن حظ آ لال صٲب یہِ کُلۍ چھُ تَمہِ منٛز اوٚنمُت اہن حظ تُہۍ وٕچھِو پھر چاے پھر چاے یہِ حظ اوٚن مےٚ نِثار صٲب پھر چاے ژۄچہِ چھِ اَتھ مَزٕ ییٚتہِ نِثار صٲب لال صٲبٕے بہٕ چٮ۪مہٕ چاے تھا ژٕ بَس بہٕ چٮ۪مہٕ ہَسا ٲدۍ چے چاے دۄہ کٔژ چاے چھَس ژٕ یارٕ چھے زیادٕ ؤژھمٕژ یِہوٚے ظُلُم چھُو تۄہہِ کَران لال صٲب نہ ییٚمِس رمضان گوٗرِس کَر وُگرایہِ بوٗزتا کیٚنٛہہ نہ حظ پَرواے تٔمِس حظ دِمہٕ 30,000 رۄپیہِ جلدی پَہم اَتھ چھِ بَکار لال صٲب تٔمِس حظ گُزرے اوترے خانٛدارِ وۄنۍ کٔرِو کیٚنٛہہ معاف خانٛدارِ گُزرے اَسہِ تہٕ بہٕ کیٛاہ مٲلِس نوکر چھا تٔمِس کٔرِو سا معاف سُہ حظ چھُ واریاہ غریٖب کَتھ جلدی تہٕ کَتھ کَرَن تٔمِس ترٛٲے مےٚ پَرُس تہٕ 7,000 رۄپیہِ مٲلۍ سُہ نوکر چھا تٔمِس خانٛدارِ گُزرس ژےٚ ووٚن ژےٚ اکھ کَتھ ٲسۍ نہ وَنان ژٕ ٲسۍ تی مانان نیر دَپے پَتہٕ دَپ وُراے بہٕ حظ گژھٕ نیر پَتہٕ لال صٲب بہٕ حظ گژھٕ پَتہٕ چھِ یِم زیادٕ کَران بَچا پَکہٕ یِم کَپلہِ مول ژٕ لال صٲب بہٕ حظ ترٛایَس أمِس وُترٛاے تۄہہِ یِم کَپُس نی مول نہ لال صٲب لیکھ نہ حظ وٲزِ کَرُن یہِ حظ چھُ دۄہَس ترٛوومُت کیٛاہ لیکھ لیکھ کَران تَنخواہ دِوان چھُ لال صٲب کیٛاہ درٛاوُس اَتھ روٚٹ مےٚ نوکر بہٕ چھُ کَتھ کَران یِمو نوکرَس تہِ آز زیادٕ زَبان ترٛٲومٕژ یَلہٕ کیٛاہ وَنان اَسلامُ علیکُم دوستو اُمید چھِ کہِ تُہۍ آسیو آزُک ویٖڈیو واریاہ زیادٕ پَسنٛد آمُت پَسنٛد یِنَس سۭتۍ سۭتۍ کٔرِو لایِک شِیَر کوٚمٮ۪نٛٹ بیٚیہِ سَبَسکرایب بیٚیہِ حظ لَرِ بیل آیکَن چھِ یہِ دَبٲیِو ضروٗر خۄدا